محمد وعلى محمد. اللهم صل على محمد وعلى محمد. لا حول ولا قوة إلا بالله العلي العظيم. حسبنا الله ونعم الوكيل نعم المولى ونعم النصير. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي إليه مسائر الخلق وعواقب الأمر. نحمده على عظيم إحسانه ونير برهانه ونوامي فضله وامتنانه. حمداً يكون لحقه قضاءً ولشكره أداءً وإلى صوابه مقرباً ولحسن مزيده موجباً. والصلاة والسلام على أشرف الأنبياء والمرسلين ونبينا وشفيع ذنوبنا وطبيب نفوسنا وحبيب قلوبنا أبي القاسم محمد. آمين. قرض دارن کرم قرض ادا کرم کا سبب. آمین.
لأولاد مؤمنة بترنا أولاد الصالح آمين حيث الله العظمى سيد ريخام ناي سيد ريسيس ناي سن سايد دنيا سبر مستد آمين تمن کرن طول يوم بران آمين حضرت امام زمانا جل تعالى فرج و شريف سيد الظهور اسمه سبر القاجي آمين سيد كرسن آمان انت انصار مسلك المعشور آمين هدي محمد و آل محمد صلوات الله شهيد حاج قاسم سليماني شهيد ابو مهدي مهندس تو باقي شهداء اسلام يمشن يمن هنز ياد شئس بناوان يمشن اسلا ياد كانا يشن اس يمن پر احسان كاران كي بلکہ اس پنج زندگی خطر پنج حیات خطر اخ اسوات اخ موڈل تلاش کران تتمنی رول موڈلن ہنس پیروی کرنی پنج اس امت اس پنج بائن پنج بین قوم اس تلقین تتاکیر کر ات حیات اس پن اس حیات تمو شہیدو رد ات حیات اس کو نہیں چاہ اللہ تعالیٰ سائے لیا فرج یزی سے تموش لبیک قربت اسمون لبیک اللہ تعالیٰ سورہ انفال سمس دہلی سے بارے مس سورہ انفال سوئی مارے اللہ تعالیٰ ارشاد فرمان یا ایوہ الذین آمنوا اے ایمان انن والو استجیبوا للہ ولرسول اذا دعاكم لما يحييكم استجابت اسو کرن لبیک اسو کرن اطاعت اسو کرن تمس اللہ تعالی است تمس اس رسول است اذا دعاكم لما يحييكم یم ساتن سرس مستہ دعوت کی تخفیض اس کو اس چیز اس میں زندگی تا چیز اس کو دی دعوت اس چیز ایسے زندگی یم ساتن تاس کو دعوت دی یم ساتن زندگی کو دعوت دی یم ساتن حیات اس کو دعوت دی تم ساتن کیسے پروردگار اس کیا کرو استجابہ تم ساتن کیسے رسول صلی اللہ علیہ وآلہ وسلم اس اطاعت یہ استجابت چھا تلے کرن یہ حیات اس کو ملاو تو کیسے باقی چاہیے چھنے اللہ تعالیٰ نے کہتی شرط تھومت اتھ کیا بنا دفا پیغمبر سنز اطاعت کرو خدا سنز اطاعت کرو کار یم ساتن تم تہی بلامن حیات آیا حیات اس کو یہ بلامن تل سے اطاعت کر اگر وہ مرن اس کو بلامن تل سے اطاعت کر اگر جہاد اس کو بلامن تل سے اطاعت کر باقی جیسا اللہ تعالی مطلق بنا قرآن مجید اس میں سارے مطلق کی بنا اتی اللہ وعد اللہ اطاعت کرو خدا اس نے اطاعت کرو شب نہ کار کرو تو کام اور کار مو کرو نہ ہمیش کرو مطلق مطلق نہیں اطاعت مگر یہ تک کیا مانا یہ تک مانا استجابت کرو تیلی لیل بلامن کو کن سندے حیات مانگر مرد مرد اس من بلوئی مانگر مرد اس من بلوئی مانگر جہاد اس من بلوئی تنچنہ اطاعت کر آنس دیمت کسی اطاعت اگر دل کی اطاعت کریں دل کیا سنا اللہ تعالی اذا دعاكم لما يحييكم یم ساتن زتائی بلائی کو کن حیات یہ کیا اس کے لیے یہ چیز اس لیے منا نشن اطاعت کرنے کی قید کی نشن شرط اطاعت کی بلکہ یہ فلسفہ ہے ایت سنا اللہ تعالی منا اطاعت کر چکر کیا اس چکر اطاعت خرچ کریں تکت پٹن چکریں یہ چنو اللہ تعالیٰ سے اتت مانا اطاعت کریں اطاعت کرنا خل سکتے کیا اس چکر کیا اس چکر کہ ازادہ آکم لما یحییکم تھی کہ رسول آکم تے بلاما قصدن پس رسول اگر مرد اس کن تے بلائے پروردگار اگر موت اس کن تے بلائے رسول اگر جہاد اس کن تے بلائے اگر اتا چیز اس کن بلائے اپنے ساتھ موت ہی مگر ایت
اطاعتس منز چھ سوئ یا اللہ تعالی سن مانن رسول سن مانن یمن استجابت کرن الک منز چھ منز حیات اللہ تعالی شی یس نکی یم ساتن ملامن حیاتس من تل کر زو اطاعت نا بلکہ ونا یم ساتن تو اطاعت کرو دراصل چھ دی اک قدم کلام وکل حیات اکھ قدم چھو تلان پوکن زندگی یہ کس حیات چھو یتکن ایسا اللہ تعالی دعوت چھو یہ کس حیات چھو یتکن ایسا رسول دعوت چھو تو یہ کس حیات چھو یتکن یم ایسا دعوت چھو دیوان یم شہی تو یمان کس حیات کر خوصل اللہ تعالی نے اللہ تعالی سن رسول چھو دعوت لگے یمان یمان دیتا رکھ حیات چھو اکھ حیات گئی عام حیات مثلا کلین ہند حیات ونکینس کشیر مس کیا چلے پائے کل چھ زمین زند چھ کم کلان چھ زند نہ زمین چھ زند زمین چھ مو اگر زمین اس مس ونکینس تری نہ کم بیول کھسے ات کل چھ ونکینس سبزا ات کل چھ ونکینس میو نہ یہ کل تو چھ مومت یہ زمین بس یہ گئی نباتات تاکہ بہار یم ساتن یہ پتہ نو روز یم ساتن یہ زمین تے گئی زندہ یہ کل تے گئی زندہ کلین یہ سبزہ زمین اس میں سوئی بیول یس تے مندس مزدرائیت سو خود نکین یو ہے یو اگر نو روز یم تر ترائیو کاس مزدرائیت زمین اس میں یو ہے یو ضرور ہے فرق کیا چھو گوڑ کیا اس کو تو مات کھو فرق چھو یہ چھو یک چلائی کلام اس مزید زمین مومت وان کر اللہ تعالیٰ نے زمین یہ چھو زندہ زمین یہ کول چھو کہ میں سبوت میں تابع شمت خاصا کی یہ ہوئی کول کیسے پاگا بہار یہ سیدن کیا یہ کیسے سارے سامسو شاہدہ یہ دی میاو یہ ہائی پانر بہار یہ رہے گئے انسان کیا خیال ہے یہ شاہی بات مگر کمی شاہی بات کلی چاہی زمین چاہی اللہ تعالیٰ ایت حیات اس متعلق سورہ حدید اس مزمنان وَعَلَمُوا أَنَّ اللَّهَ يُحْيِي الْأَرْضَ بَعْدَ مَوْتِهَا زنو اللہ تعالیٰ چھو زمین از زدہ کرا مار کرا تو کہ شو کہنا زمین مومن تاگر پیرس وہ زمین تشو مار دا آسا یہ ہوئی چکا سا زمین دے زند آیا زمین چی زندگی کن چاہ اس کلام آپ قدر اس کن انسان چی دیشہ کلام آدھا کن چاہ اس کن چاہ زندگی نا سکھے اس کن جا انسانی حیات تو کجا نبات دیتی ہے یہ جو آئی ریا بون یہ کل یہ چی سار سمس گا سا یہ زمین یہ چی سار خیز گا سا یہ ہے چاہ انسان چی حیات چی علام I am a good person. مگر یہ حیات سے سمجھ تہن سے حیات تو سانے حیات کھنسا فرق تم یہ زندگی بھنکے نشو گزارا پن خون دیت پن زود دیت شکوس حیات چھو تو عشق حیات عشق حیات اس پچھ زندگی مزید عشق انسان کا حیات عشق انسان حیوینی حیات حیوان اس حیات سے مطلب چھو حیوان حیات چھو نبات ایتی تو کلین ہند حیات کھوٹی تھز چھو رہا کہ حیوان سن حیات کیا چھو حیوان سن حیات چھو یہ چھو حیوان سن کول چھو ایک سی جائے اگر زندہ اس میں کوئی جائے اس میں ایک سی جائے مگر حیوان کیا چھو ایک جائے پٹھر دے جائے گا یہ چھو امیس مستی چھو حیات ہوں امیس مستی چھو موت ہوں
أمس دي حياتي متلك على ترى سورة فصلة تسمزمنا إن الذي أحياها لمحي الموتى يم پروردگار زمین زندگ سويچ جانورن تا حيوانن تا زند يو هيا بات ترى سي حياتي مگر آن حيات اسمز كيا شو آن حيات اسمز كل جو يجي كما چاو كل تشه كما چاو تيس سأقول لك كل شيء جاهز شو رأيك كمان جاهز؟ آه، إذا كنت تريد أن تأكل، ما أودي إياه، هو آه جاهز. إذا كنت تريد أن تأكل، إذا كنت تريد أن تأكل، إذا كنت این حیات چوتی تا بیجی میں حیوان اس میں بیا چیز ہے کل سے کل کل ان کے پتہ کل سے اسی جائے سے شہر یہ ایک جائے پر دیں جائے یہ جو بات ہے مستو کل سے ہم اس جانور اس تو کل سے سی پا یہ ہم اس حیات سے اپنا اگر یہ مت کھا انسان اگر یہ مت کھا انسان انسان سے حیات کیا ہے انسان سایا سے انسان کو تکرس حیوان سے کو تکرس کننا حیوان سے کو تکرس آسان تکرسی و اگر ایک کا انسان حیوان سے سایا چی ہے اسے حیوان اس یہ مالک دیتی کے یہ ضرورت امیس امیس آدم بوش لگی امیس بروکنی آسی امیس امیس آدم تریش لگی امیس یہ بروکنی آسی چاہیے و اگر ایک کا انسان تو تھرس یُس نہٕ کھٮ۪نَس چٮ۪نَس منٛز وٕچھی یہِ چھا پَنُن کِنہٕ یہِ چھُ بیٚیہِ یہِ چھُ واپَس کھٮ۪نہٕ وِزِ کھیٚیہِ وٕچھ نہٕ کِہیٖنۍ چھا میون کِنہٕ یہِ چھُ بیٚیہِ تیٚلہِ کیٛاہ روزِ أمِس تہِ حیوانَس پَرٕ حیوانَس ما چھُ آسان حیوان مٲلِک چھُ ترٛاوان حیوانَس یَلہٕ یہِ چھُ نیران ییٚمہِ ساتہٕ یہِ نیران چھُ پَتہٕ چھُ أمِس وۄشہِ لَگان یہِ چھُ گاسہٕ تھاوان یہِ چھا گۄڈٕ وٕچھان یہِ چھا مٲلۍ سُنٛد گاسہٕ چھُ ہمساے چھُ مےٚ یہ أمس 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 تریش لگان یہِ چھُ تریش چٮ۪وان یہِ چھا تریش چٮ۪نہٕ برونٛہہ وٕچھان یہِ تریش چھا پاک کِنہٕ یہِ چھُ مُتُر وٕچھان چھا اگرے وۄنۍ کانٛہہ اِنسان تیُتھ آسہِ یُس چٮ۪نہٕ وِزِ وٕچھی نہٕ یہِ چھا پاک کِنہٕ یُس وٕچھی نہٕ یہِ چھا حلال کِنہٕ حرام تیٚلہِ کیٛاہ روزِ أمِس اِنسانَس أمِس حیوانَس فرق یُس کھٮ۪نہٕ وِزِ وٕچھی نہٕ یہِ چھا نیر پَنٕنۍ کِنہٕ یہِ چھُ بیٚیہِ کٲشُر أمِس کیٛاہ ضروٗرت فرق گوٚو اِنسانَس تہٕ حیوانَس چھُ أتی فرق تَران أمِس اِنسانَس چھِ اللہ تعالیٰ چھِ گٲڑۍ دِژمٕژ یہِ عقل دِژمٕژ عقلہِ ذٔریعہٕ چھُ یہِ أمِس ہِدایت اَتھ اِنسٲنی حیاتَس اَتھ اِنسٲنی حیاتَس کُن چھُ اللہ تعالیٰ دعوت دِوان اِنسان ارشاد فرماوان اَوَمَن کانَ حَیًّا اَوَمَن کانَ مَیِّتًا تُہۍ ٲسِو نا مَیِت تُہۍ ٲسِو نا مَرد تُہۍ ٲسِو نا مَرد فَأَحْیَیْنَاهُ اَسہِ کٔر تٔمۍ زِندٕ اِنسان اوس مَردٕ سُے کوٚرُن زِندٕ کِتھ پٲٹھۍ کوٚرُن زِندٕ شاہ اوسُس نہ کھسان بَسان نہ کھسان اوسُس أچھو وٕچھان اوس نہ وٕچھان اوس کَتھٕ اوس کَران وۄنۍ اللہ تعالیٰ دوٚپُن مَرد اَسہِ کوٚر یہِ زِندٕ فَأَحْیَیْنَاهُ کِتھ پٲٹھۍ کوٚر زِندٕ وَجَعَلْنَا لَهُ نُورًا يَمْشِي بِهِ فِي النَّاسِ اَسہِ حظ لوگ دیُت أمِس نوٗر تَمہِ نوٗر چھُ یہِ لُکَن منٛز وۄتھان یہِ نوٗر چھُ باعث حیات اِنسان یہِ عقلہِ ہُنٛد نوٗر عقلہِ ہُنٛد شعوٗر اَگرے وۄنۍ کانٛہہ عقلہِ ہُنٛد یُس اَتھ نوٗرَس کٲم ہیٚیہِ نہٕ کِہیٖنۍ عقلہِ کٲم ہیٚیہِ نہٕ کِہیٖنۍ عقلہِ کُلُف کَرِ تیٚلہِ چھَنہٕ أمِس اِنسانَس تہٕ حیوانَس فرق اے اِنسان ژےٚ اوس نَے اللہ تعالیٰ ہن عقلہِ ہُنٛد نوٗر دیُتمُت شعوٗر دیُتمُت اَمہِ سۭتۍ ٲسٕے ژےٚ بیدٲری وۄنۍ ییٚمہِ ساتَن أتھۍ عقلہِ کُلُف کوٚر وۄنۍ ما چھِ اَسہِ کُلفٕے یوت کَرُن أسۍ چھِ کُلُف کٔرِتھ تہٕ کُل تھاوان تٔمِس نِش بیٚیہِ پَتہٕ چھِ دَپان ہے ژےٚ یِتھ پٲٹھۍ خۄش کٔرِتھ تِتھ پٲٹھۍ نہ اللہ تعالیٰ نہ چھُ دیُتمُت کُز کرنہٕ خٲطرٕ کُلُف کرنہٕ خٲطرٕ کیٚنٛہہ اللہ تعالیٰ چھِ دِژمٕژ یہِ عقل کَمہِ خٲطرٕ استعمال یہِ حیات اَمہِ کھۄتہٕ تھٔز حیات چھِ نوٗرٲنی حیات یہِ نوٗرٲنی یِتھ قۄران وَنان
فجعلنا له نورا احسنت ده بس انسان نور ام نور زي شيء زين ات نور يعني حياه بس ان الله تعالى اشاره قران شا انسان زبد قران كان عرب زبد قران كان مسلمان زبد حضرت ابو ذر غفاري يوز مكه مسلك دور قامس مزوز ام بوز مكه مسلك استان شمسا اون مش پیغمبر يوم دعوا كان پیغمبر اكرم صلى الله عليه وسلم ما بوز بالرساله سبون تي بوز دعوا اي پیغمبر ام بوز ایک استان دعوا اي پیغمبر كان گي دعوا ما مكه مسلك سي بزان تو ايواري اكي زاد مشرك یہ کو بڑی نہیں نہیں تم نہ کہ تو ہے مزہ چھ پستان دراو کو تیج تو دی شہر اس میں یوس بنا چھ بس چھ خدا یسو نبی رسول تو کو سچ تو بس تا ہے اچ اس یہ تیم ہے اپ بول ایسے یہ نو میں نہیں نہیں کہتا مان یہ وے سانن پتن تو سانن پتل نے انکار کر تم نے منا ہے کہ نہ کو منا نہ ہے یہ وے کیا تم نے پتہ سا بول چاہیے کیا یہ مو تو پس ہے تیمیز دیش گئی سر تم نے کیا ہے سر تو پس یہ مثال تک یست نفر تیمیز دیش گئی سر سو آج کہتا ہم پارا سو جو جوت کرا سو ایری چھو بنا دیت سو جو مانا اس لئے مگا سو ہوئے تم نے کہا پاس پر نگام و پیٹی ہوئے کچھ سو کیا شو یو کس نبی شو یو کس رسول شو تو شو میں دفعہ یو اور ہوئے دیر تیمیز چھو نسان کو سر سامان رنگی میں چھو سو جو ویم ساتن یمو رکاری یی روکی نو تو پس آشا مشی چا گاسونی گاس بوچ کیا چھ کرا کوس کیا مگر یی چھ ستر یی تھا کا من یی تھا کا من تا یی سو بولا نا چھ دے یی سو بری ہم تول تو چھپن کیا کانس مس ستر گو پائے گا مرس گو مسجد الحرام اس خانے کا بس نہیں اج کچھ اج نہ فرائش کا پارا پیغمبر صلی اللہ علیہ وسلم اس کیا پارا قران قران اس پر یہ سوچا مگر شنو بوز ہے کہ کیا ہے کانا نو چھ سوت یہ تم کیا تھا مانا مگر بوز نو بوز ہے کہ بوز گاں پٹا ہوں بوز نہ کر بوز نہ کر مگر فائدہ کیا ہم سن نہ نہیں مانا اکیلٹیکو ان سے اندر انسان بھی ہے بولے تا اس باقی نہیں تے تاکید اس پر پتہ اس نے تم تو مجھے کر کو تم تو مجھے در فاؤ کیوں تم تو مجھے بوجھ زنی کی ہیں کیوں من جانس کیا اس مجھے تاں کمر پر اس پاکا باکے میں اندر مان نس وانا بڑی ہم میں کیا شو باکے میں بوجھ میں خدا ہے اکل سے بس بہا بوز اگر جان آش مان اگر غلط آش رات کا سنن کڑی دیا ستا سنن کڑی بوزن پیغمبر اکرم صلی اللہ علیہ وسلم قرآن مجید اس کلاوہ ہم ساتھ رہی اطلاعات سو ایم سی بول بکری یا سکر یہ سو ایک انسان سن طاقت شنے کے یہ سو خالق سن کلام مخلوق سن کلام ایم ایسا دو پیغمبر اس پیغمبر سن نکم سن کلام دو اس کچھ میں اس پرائی سن کلام دو اس پسے جوڑی کلام پیغمبر اندو اس پار کلم لا الہ الا اللہ محمد رسول اللہ مگر کمن اس تکلیف تک تکلیف کر کے تو چلی پہلے بزرگ نے اس پہلے مارے میں اس پہلے نے ایسا لگا اس تکلیف چھڑکاری تکلیف چلی میں نہیں رسم و رواج نے اس تکلیف چھڑکاری یہ نور یوس اللہ تعالیٰ چھوڑ دلمت وہ ہے نوری ولایت کے شرف نورا یک نور ولایت ذریعی انسان زندگی شرف تیز اللہ تعالیٰ اشارت فرمان اگر ریت سے اینے کٹی مز گاش اس کن چی نیر تیل بیسی آنسو نورے بلا اگر ایسا اینو ظلمات کو مز چکے سان نیر نور اس کن چکے سان سفر کرن تیل کیا کسی آسو تیل کسی آسو نورے بلا آیت القرسی بس وقت رسم شاہ ہونا اللہ ولی والذین آمنوا یخرجهم من الظلمات اللہ تعالیٰ چھو ولی کمن ہون یمو ایمان ہون اللہ تعالیٰ چھو ایمان بارن کٹان من الظلمات الى النور کمن سکران
نكت مشو كذا غارس مشو نيو نور الولاية كبرتكاس الله ولي الذين الله تعالى شو ولي إيمان بار بس إيمان بار أمي نور الهداية زرية أني كت مسنيه أني كت مسنيه روزو أني كت مسنيه يهاي ولاية خدا ات ولایت خدا اس واتو اس ولایت رسول سن ولایت رسول اس نام واتو کم سن ذری ولایت عین معصومین تے ولایت عین معصومین اس یت غیبت کی زمانہ اس مسجد پڑھوا اس برکو چھی نے اما اگر امام ما سکا سو تے فکر واجے امام است اس فن اس پرکو امام تھی امام چھ پردے يت پردے غیبت اس مزیم سات امام عاشر غیبت کے زمان اس مزیم سات امام عاشر اخت ولایت اس نور اس تاکت پڑھنا کو ہوئی تو امی ولایت اس نور اس اکوی اکوی ذریعے سبو ولایت فقی ذریعے حق و سورت امام اللہ سليماني سند حياته كفران بردو كفران بردو كفران باشم سليماني سند حياته يمي حياته اگر ات نور استان ہو اگر ات زندگی تان ہو اگر ات حيات استان ات زندگی تان ہو سکان زلی ہو اگر نور ملائت زلی مگر کس ملائت خدای سند زمان اسم زوزا خدای شوزا برونکن اتنا پیغمبر شوزا برونکن رسول شوزا برونکن امام شوزا برونکن اسلے حاج قاسم سلیمانی سند مرن پت شہادت پت ایم ساتن تم سن وصیت نام جاری کرک نہ اس تم وصیت نام اس لکھو اس وصیت نام کس ابتدا سے منش قاسم سلیمانی دے ابتدا سے مس از ابتدا سے ابتدا سے مس کیا لگا لکھا دبا اللہ تعالی پروردگار چون حمد و ثنا شکر تھس بتا زمان اس مس پد یا زمان اس مس رسول اس نے اس پر کیا ہم چھکا اگر رسول زمانہ اس میں سکی ہو سکی اگر ہم از زمانہ اس میں زور سکا رسول کی تا زمانہ اس میں سکوز پر یا زمانہ اس میں سکا امام دل زیر روح میں ہو اس میں پرلدگارہ مگر تا زمانہ اس میں سکوز پر سپد یا زمانہ اس میں میں روح کے بلائے بلکہ یہ حضرت امام خمینی ہو اللہ امام زمان رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم تو رسول اللہ صلی اللہ علیہ وسلم وہ اگر نوری ملائے کی بسر کو تو کہیں گے ملائے کے فقی سے ملائے کے فقی سے حاج قاسم سلیمانی سے پور زندگی ہن سمر اکثر آپریشن قاسم سلیمانی اس کرن تتو سسا کوڈ ورڈ ایمسی تا شروع اس کرن زیادہ میسیج اس کرن کریم سے شروع اکثر اس ہر قاسم سلیمانی سن کوڈ ورڈ آسان یا زہر توسل اس کرن حضرت زہر سلام نے حضرت زہر سن نام سن دنو شروع تو جو آج برسیت پاکش برسیت قاسم سلیمانی سے مگر آج شو شبے ولادت حضرت زہرا سلام آج شو شبے ولادت امام خمینی اگر ہجری حساب پوچھو امام خمینی تو وہ جمعیت السنی جلدی نہیں سمجھو یہ بحث زہرا سلام یو اس اہل بیتن سیتن تواصل یو اس اہل بیتن سیتن رشت یلو یوتا رشت اہل بیتن سیدن یوتا توسل اہل بیتن سیدن سے اکیس انٹرویو اس مز جو قاسم سلیمانی منا سو جنگ اکتو سو مادان اکو مائنن مائن فیل جس اس مائن آسکار مز لگا ہونے سو تو چھم یاد ان ساتن سلیم جمال اس مائنوں پہ پکان تے پانکرستہ اتنے خطر بنا پانش بڑان مگر پتمن خطر اس وقت بنا
سُلَيْمَانِ كَيَا اُس
سوس قدس فورسو كماندر كماندر شا پانے قسم جانتا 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 دشمن برونہ کنیت وشان پننو دور بین سے وشان دشمن محاس کئی تو برونہ کئی آسان گوئی چلا برونہ کئی آسان دور پر چلا کس جنس لئے میں آسان کئی یہ کمانڈر شا پانے ہی وہاں کنی جنگ اسمس کنی ملک کان فوجی کمانڈر شا پانے ہی آمد کنی شکای ہم چوس وزن کمانڈر شا پانے ہی وہاں فرنٹ اس پر کس جنس لئے میں نہیں کیا اس میں کس ایتک شر يمان خدايس بدي يمكن أستي بانجس أست كولس بدي استقامة أست تا تنزل عليه يمان الملائكة الله تعالى يمني بدي ملاي نزل يمان ما يبغى حالا عالمي سامراجن هو ساق بود منسوب بنو سوري علاق كارو استوى سوري علاق خمو مسلمان أجل هون دايشو دهشت غرد برسري بيك يم أكاك غروس من بدر، أكاك من تو بوس بيوان، سوريا بيو، سوريا اسمه ثور زيني، العراق اسمه ثور نس العراق، ما كيف كو، كم هجرة سيد بول، كم همة سيد بول، يسوعي همة كيس خلاه يسوعي همة كيس ملاي كيس زريه كاسم سليمان الدوس لس كذا الله تعالى ماجر إن الذين قالوا ربنا الله يمن دماغ اسمه زي عايزين رب فقط خدا صرف جدك يا كارم كم اسمه بروس كارم خدا يكين جتاون خدا اسمه بعد كم أغير ألف بيت استقامة تاي كارم الله تعالى كان ملايك وزي تتنزل عليه من ملايك قرآن جو عام دي أمريكا قرآن ده ما بنسى قرآن نزل أمريكا كان غدر تاكي نوك قسم يجي اكي اندى بردر قرآن جامد ام اي خطر تاكي نور ويني اكي بلا ايت جذبت دي پروان ايت حيات اس رحش بس حيات اللہ تعالى يخرج بلگر سورة ابراهيم اج بڑھنی چی آیا چی الف رام را كتابن آیا كتابن احسن سبب انزلنا كتابن انزلناه الیل اس کا كتاب سے بڑھنی نزل لتخرج الناس من الظلمات الى قران قران سنت انت تاك تاك راه مو اي بيت ما في هم بقول نور نور يا نور هي قال انت كنت شو قران اي كتاب شو عم يقرا الله تعالى نزل اكو نور بيج ظلمات اكو حق داغو بيت اكو حسين داغو يزيد يمشي زكو وطي هميش تكرا وانا الله تعالى شمان يسان ينعط النور الله تعالى شيسان ينعط حق سكون الله تعالى شيسان إنسان سنة تكون حسين تقاسم سليماني كيه تمنا تقسم سنة جملة قاسم سليماني سنة جاد ما ملة إمام حسين شو إمام حسين سنة ملة أساس شو إمام حسين سنة شوك شهادة جذب تلنس شنو سنن لك يس فقط حسين حسين يو تشكارا يو فقط حسين چو تومد دجن خطر يو فقط حسين چو تومد مرسين خطر بلكي اشاچ امام حسين سن سيرت مرس پن خطر لا عمل امام حسين چا اش بات رو شن كان اس لیے ما ملت امام حسين حسين حق نور اشيم أستي يزيد
تازیدارانے امام حسین چھوڑس کیمنا مگر تازیدارانی نے تو امام حسین بانی ملت امام حسین بننو کیا چھو طریق ہے ملت حسین بننو طریق شیز امام حسین ان کا سبا تھا اس برو برو اس کرو تیس مائی پر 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 اگر ملت حسین بنا تو چھوپا یا خیاب اس کچھ پھول حيوان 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 ترسل يقول سبحان الله كوشش كمان يسمى سوار شو شو وقت الإمام أمس قلت دير يقول شو كوشش كمان بني سمار بجات يوم سعد بجات يتوكل يوم سعد الإمام حسين عليه السلام مسلم غريب بتحش ريبانا زميلي كارب الله سبحانه وتعالى يقول روس قلت الإمام إمام حسين شو سوين دير تاكل يمسنا كلي يمسنا دير يمسنا نيزر يا حياتك تصور شو بي جاي عنك تبلغ قسم إنسان تعيش بشان شو أك إنسان يسمان زوج دمان خدا يسند بيت يس خدا يسند بيت مسمان زوج دين سجى شو تقرأني مجيد شهيد اسمه تلي كيا بنا تباش شهيد شو موت بود كيم شهيد زند تشاطنا ولا تقول لمن يقتل في سبيل الله أنفاق من مرشو منا من خدای سن بایت مزد رای امو پانون زوب خدای سن بایت مزد رای تمن مرشو منا مر بل احیاؤن ولا کلا تشکر بل کتی محجیا زند تاشون شور اللہ تعالی ونا تم سن زند شهید زند جس خدای سن بایت مزد رای سن چه آیا زند مطلب پانش زند خود زند عن پانش زند یہ کوسی خیال ہے بس نصر تم سن نام چیز نام شو زندہ نام چیز
ان كنت يحبك هذا بس هدف شو زند مشن شو زند طرز زندگی شو زند نا نا نشان طرز زندگی تا هدف نه کیا بلکی خود شو زند ہاں اس لیے سورہ بقرہ اس میں سنا بلا کہ لا تشعر کائنا شنو شعور مطلب سورہ آل عمران اس میں بدل سے سنا یا سمجھانے خاطر اور یہ تو نا اتا منا ولا تقولوا اتا بنو یوں سوا مطلب سورہ آل عمران اس میں کیا ہونا بلا تحسبن الذين قتلوا في سبيل الله امواتا گمان کی ہو گئی ذہن اس میں سنا لیو کہ خدا اس کے بچ میں درام مسلم کے مار گمان کی مکر یہ ماچو زندہ پلانے چھو زندہ نہ کہ ناو چھو زندہ بل آہیاؤن اند ربهم یرسل یم چھو زندہ خدا یہ چھو یعنی خود چھو زندہ رزق چھتا بس رزق کا منظور رزق چھو زندہ رزق اللہ تعالیٰ دبا یم چھو پانٹس خدا یہ چھو رزق خزر کوئی یون ناو ہی ہو یون حسنی ہو یون مشنی ہو یون ترز زندگی ہو چھو زندہ اکھ انسان مران شہید دماغ ایم سمس مردس شہید سمس مردس اکھ انسان یہ مونو مکنو پترود نے زندہ زندہ چھو نکھے مکہ شہید انسان منزو دماغ شہید انسان مران شہید انسان مستلان ایم اس تو گواسن دماغ شہید انسان مردلہ ایم اس تو دفن کرا شہید انسان مردلہ ایم اس تو دفن کرا مگر جن تو ایک مران جن مران اکھ زندہ پہ اکھ شکا عام انسان چھو بہت دیر شہید چھو فرق کیا چھو فرق چیز عام انسان چھو پان پان آسان فانی کو مش آسان فانی یا سیدرہ لیو مت فانی مگر شہید پان پان رلا ما باقی یا سیدرہ نہیں چھو بزن باقی یہ مثال تن آخ کول چھو بسان چھو دریا بسید مغلی کسید دریا چھو مغلی کسان کس کسید سمندر کالے ہوندی اس آب چھ یتھ یہ دریا اس مچھ گسان چھ ختم گسان کول چھ ختم گسان نا بلکہ کالے ہوند آب گس چھن رہو یہ کو دریا اس چھن زان ایم جوڑ پان پان پانی پتہ پے یہ مثال ایم پان پان پے سے جوڑ یہ دریا کا سکھن زام گسان سمندر اس سمندر ہمیشہ باقی گو یس آب قطر از پای مزدوس سی اگر اس سمندر سیدن ملحق گو سو آب قطر شمیش رود پیتر یس آب جیری ویسی پای سیدن رایلی پت سمندر سنائم وایتی یہ رود قطر شی زند شا کتر سمندر مگر یس رود قطر زمین چی مزدگو یس گردو قطر شو قطر شو فنانگ مگر پیتم قطر شو آب سید رایلی پان پان زند شہید شو شہید پان پان زند شہید اس شہید لکھ سلوات کرم اللہ اللہ صلی اللہ محمد وآلی محمد یوہی جہاد یوہی شہادت رٹ ہے حسن سلیمان میدانی شہادت اس پر یہ شہادت کرن حاصل کمی سکلاف عالمی دہشت گردی خلاف رو جانگی آج قاسم سلیمانی سندس قتل سیدن چھو سری ظاہر برات دوان دوان ایم سن قتل اللہ سن جان آن سری انسان کن دے مذہب ہوگا کن دے مسئلہ کو مانن ہوگا اگر ایک قاسم سلیمانی اس اک انسان زانان چھو ایش بنان نسا گلت ایم سی شہید اس اللہ تعالیٰ مخلوق دے انام آتی اک انام چھو سی اک انام چھو سی مخلوقات محبوب چھو محبوب چھو ایم سوز محبت چھو لکن مزبار دائم ایم خود بوڑ اینام چھو شہادت خود شہادت چھو دوان ہمیں یہ چھو زندگی دراؤ یہ دنیا مگر نام رو دراؤ یہ دنیا مگر ایم سوز وقت چھو روز وقت چھو مشہد قاسم سلیمان اس سوز پور تیم آسو بوزمت تیم سوز بولی انٹرویو ماسو ایم سوز بوزنا زینب زینب سلیمان زینب سلیمان یہ مون پنس مول سند مارن پات دوپن میون مول مور سنت یمو اتری ہز بدل پھٹ
اترس سنت هز بول اگر تو سنت هز بول تو ڈر ائی تے مشن پیسز تو مون مون ایتا مون تمام مون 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 مگر یہ مو کیا یہ مو پھٹ رہا اتری بول انا اتری بول تو پھٹ سے کیا خوشبو پھیلے قاسم سلیمانی سے پورے آز غزاس میں تو جو قاسم سلیمانی یمنس میں تو جو قاسم سلیمانی بحرینس میں تو جو قاسم سلیمانی یہ کہ یہ استکبارس خلاف کھا کھڑا چھو وہ تمہ تے چھ سمبل کیا قاسم تے جو سا کتر جس پھٹرو اتنے اس بوتل اس پھٹرو ایم اس خوشبو وز دنیا اس پر شہید یتم ساتن گو نا زندگی یم سات قاسم سلیمانی زندہ اوس تہ سات یمس کس نفر ٲسۍ تٔمِس زان اکھ یس نفر آسان زان بہٕ ییٚمہِ ساتہٕ مور سٲری وۄنۍ کُس چھُ معلوم زندٕ زندٕ چھا معلوم کِنہٕ مرد گوٚو شہید گوٚو زندٕ چھُ زیادٕ حیا آشنا چھُ زیادٕ محبوب چھُ زیادٕ دُنیاہَس منٛز یاد یَتھ دُنیاہَس منٛز ییٖتیٛاہ شہر یِمَن شہرَن منٛز چھُ اَکھ لۄکُٹ شہر کٔشیٖر کٔشیٖر منٛز چھُ اَکھ لۄکُٹ گام ہانٛچ ہانٛچِکَس منٛز چھُ جوان قاسم سلیمانی سٕنٛدِس یادَس منٛز مسجد یہِ چھُ قاسم سلیمانی زِندگی مونٛڈ سانہِ زَمانہِ زَمانہِ پٮ۪ٹھ بَچَس بَچہِ سٕنٛدِ زَمانہِ پٮ۪ٹھ چھِ قاسم سلیمانی نا زِندٕ ہمیشہٕ محبوٗبیت گٔے یِژھ زِندٕ قاسم سلیمانی سٕنٛدِ کھۄتہٕ زیادٕ محبوٗب چھُس تہٕ زِندٕ قاسم سلیمانی سٕنٛدِ کھۄتہٕ خطرناک چھِ اِستقبارَس خٲطرٕ کُس شہید قاسم قاسم سلیمانی سُنٛد ناو فیس بُکَس پٮ۪ٹھ لیکھِو کُنہِ جایہِ قاسم سلیمانی دوٚیمہِ دۄہ یی تُہُنٛد پیج بنٛد قاسم سلیمانی سُنٛد فوٹو کھٲلِو پیج تُہُنٛد یی یوٗتاہ چھُ أمۍ کھوژان کَتھ چھُ کھوژان قاسم سلیمانی صٲب نہ قاسم سلیمانی صٲب قاسم سلیمانی سٕنٛدِس ناوَس قاسم سلیمانی سٕنٛدِس فوٹوَس اگر أمۍ اَسہِ زِندٕ تَمہِ ساتہٕ کیٛاہ اوس گُمناوُن أسۍ چھِ یاد وَنان واریاہ چھُو تۄہہِ وَنان واریاہ وَنان تہِ واریاہَن جایَن چھِ وَنان یہِ چھُنہٕ ییٚتہِ یوت أسۍ پیٚیو تۄہہِ دَپان کہِ یہِ ووت واریاہ أسۍ چھِنا کھالان فوٹو قاسم سلیمانی واریاہ گَرَس منٛز چھُ فوٹو اِمام بارَن منٛز چھُ فوٹو چھا أڑۍ چھِ اعتراض کَران ہے فوٹو کیٛاہ چھُ ہے یہِ ہسا اوس ایرانی فوجُک اکھ کَمانڈَر اوس نہ یہِ نہ کانٛہہ آیہِ تُلو ایرٲنی فوجُک اکھ کَمانڈ أمۍ سُنٛد فوٹو کیٛازِ چھُ أمۍ سُنٛد فوٹو کیٛاہ چھُ ہے أمۍ سٕنٛز بَرسی کیٛازِ مان أمۍ سٕنٛز مجلِس کیٛازِ أمۍ سٕنٛدِ خٲطرٕ مجلِس کیٛازِ ہے اَمہِ خٲطرٕ تھٲیتو مرضی پٔرۍتو یہِ فوٹو کیٛازِ چھُ دَراصل یہِ فوٹو کھالُن یہِ مجلِس پَرُن یہِ چھُ دَراصل تَتھ حیاتَس سۭتۍ اَکھ اِتِصال پٲدٕ کَرُن پَنُن پان رَلاوُن تَتھ سَمنٛدرَس سۭتۍ یَتھ سَمنٛدرَس منٛز قاسم سلیمانی وٕنکٮ۪نَس حیات بہٕ وَنہٕ تۄہہِ یہِ کیٛازِ چھُ اَسہِ یہِ تَوَسُل کیٛازِ چھُ یہِ نار کیٛازِ چھُ یہِ فوٹو کیٛازِ چھُ کھالُن یہِ وَنو اگر یوٗتاہ وٕچھِو تُہۍ یہِ اِخلاص یُس أکِس اِنسانَس منٛز چھُ آسان یُس یہِ سَچٲیی تہٕ پَزَر أکِس اِنسانَس منٛز چھُ آسان پَتہٕ یُس یہِ نوٗرٲنیت تٔمِس منٛز چھُ یِوان اَمہِ نوٗرٲنیت ذٔریعہٕ أکِس نوٗرکِس سَمنٛدرَس سۭتۍ مُلحق چھُ گژھان حیات کِس زُمرَس منٛز چھُ یِوان یِہوے چیٖز چھُ اِنسانَس محبوٗب بَنان یِتھٕے پٲٹھۍ چھُنہٕ اللہ تعالیٰ کٲنٛسہِ ہِنٛز حُب تہٕ کٲنٛسہِ ہِنٛز محبت لُکَن ہِنٛدِس دِلَس منٛز تھاوان یِتھٕے پٲٹھۍ ترٛٲو نہٕ اللہ تعالیٰ دُنہیٖکٮ۪ن مظلوٗمَن ہِنٛدٮ۪ن دِلَن منٛز دُنہیٖکٮ۪ن مُسلمانَن مۄغلَن ہِنٛدٮ۪ن دِلَن منٛز قاسم سلیمانی سٕنٛز محبت یِتھٕے پٲٹھۍ چھُنہٕ کَرُن اَتھ گژھِ وجہ آسُن کانٛہہ وجہ گژھِ آسُن تُہۍ چھُو آز قاسم سلیمانِیَس دوس تھاوان تۄہہِ چھُو تٔمۍ سُنٛد محبت
كم وجدت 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 سيجعل لهم الرحمن ودا الله تعالى ترايتهم محبة تمام لكان ديدن يسو خدايس نكتر مخلص يسو خدايس نكتر نيران خداش يؤنس المحبة تمام لكان ديدن الله تعالى سنسقه تكون شان بي حكمت بي مصدر تابع يسو قاسم سليمان يس اخ لقب دلوں کا سردار دلن ایشون کیا سوکان ہی نہ دلن پٹ حکومت اور تن ورین کرن جان قرار تم پت فلسطین اس حمایت بحرین اس حمایت نائجیریا اس حمایت آج یم ساتم قاسم سلیمانی بظاہر اس درمیان چھو آج ترے تو نظر آسو قاسم سلیمانی ہر جگہ کشمیر پہ حتى افريقا كان دور دراز غامر من قاسم سليمان السلام یہ محبوبیت کیا جائے محبوبیت ہے اس لیے دلنوں سردار بن یہ دلنوں سردار سن اتھا پر بنان کے دلنوں سردار بن کے خطر کیسے کا وجہ وجہ کیا اس قاسم سليمان سن خلوص ان سن ات نور سنت ملحق مود نکی ختم گو نکی یہ دنیا درا مگر پن زو کو تقدیم کر سکتے خدا اس سے کر نہ ہوتی جان تجارت خدا سے اس خدا اس سے تجارت کرے ان اللہ اشترى من المؤمنین انفسهم واموالهم اللہ تعالی جو مومنین شو نفس کی مال بھی اور کہ سنتا میں ان لهم الجنہ ان شاء اللہ تعالی من جنت سلافر يوم خدای اسمان زو احسی یوری یوری احسی ساتن یوری کن امس کن ساتن زندگی شن پان شن نامتی شن زحماتی شن کارنامتی شن اگر ای زندگی شن شہید شن امس شہید سیتر شن شن اخشی شہید انفاق ايش اعطاك شهيد اعطاك شهيد رزق يشو رزق حسن عند ربهم يشو ربس مش رزق حسن الله تعالى مؤمنين عند صفات المزمعه ومما رزقناه الله تعالى يسمن رزق شدوا يمشي سوي رزق لكن عطا شهيد اش الله تعالى رزق دمان يمس الله تعالى رزق دي يمس مؤمن اس الله تعالى يمس شهيد اس الله تعالى رزق دي سوشتا مي رزق من دنيا هاس گو يي رزق دت الله تعالى قاسم سليمان اس قاسم سليمان شي رزق برگرام كاين اس برگرام اس قاسم سليمان اس توسل توسل کر مطلب جاو قاسم سليمان اس کر ريت تھائے قاسم سليمان اس فوٹو کھال قاسم سليمان اس یاد بنائے قاسم سليمان اس عيسو صاحب مجلس مجلس تنگ کر قاسم سليمان اس اللهم صل على محمد وآل محمد شفاعت کر پائے تجاهز رسول الله صلى الله عليه وسلم ارشاد فرموا ثلاثه يشفعون الى الله عز وجل ترى نفر شو الله تعالى مش شفاعه فيشفعهم الله تعالى شتيه شفاعه قبول ترى خامس وين نسي لكم عدل الانبياء نبي سوري نبي كانوا تاكا شفاعه تيه شفاعه كره الله تعالى دائم ثم العلماء دائم کئی اول اولم تی کری پاکا قیامت دو ترائیم ثم الشفداء ترائیم نفر اس پاکا قیامت دو شفاعت کری سگو شہید شہداء بس
اگر اس از قسم سلیمانی اس تم کیا تھو توسل کو تم سن یاد زندہ کو تم اس تم رڑ کو تم سن فوٹو کو تم سن یاد اس نو مجلس کو یہ شو در اصل شہید اس تم توسل تم سن شہید اس تم توسل کرو یہ شہید کر پگا اس شفاعت ایش بورش ام شفاعت حکم تو یہ زندہ ہمیشہ تو یہ زندگی ایش شہید سے جس ایک انسان اس پانس کن بلا یہ زندگی ایش قاسم سلیمانی سے جو زندگی قاسم سلیمانی سے میں تو ابتدا سے مستے آخر استوال قاسم سلیمانی چھ خدای اس پای روٹ اکی زندگی اکی میڈیم اس میڈیم ولایت تو یم ساتھ خدای اس تک متصل گو شہید خدای اس اس ولایت کا تم ہو ولایت پر کی زندگی یم ساتھ شہید گو نماز جناز کے کو ولایت رہبر کام ہی کیا کام ہی کیا فراموش کے اگر ایک تہہ آسو بچمت ترے وری برون سور وری برون اگر ایک تہہ آسو بچمت سنیا مازی جناز جو سرہ برن پارن بھول قاسم سلیمانی تیم اوش کتر اوش سترو رہ بر معظم سو اوش سترو امام خام نہیں ایک شیر کسی سو اوش اوش یہ ہے تو کوش رہا ہے تو یہ ہے کہ کنسی جانا ہے اس سے سل قاسم سلیمانی شہید قاسم سلیمانی مگر اس قاسم سلیمانی یہ سب جس پر پارو اس عبد اللہ کا بھی کی نیزی باتوں سے بہت جناب زین بن تو مشکل کیا ہے جناب زین بن تو مشکل بار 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 بوئی میں گئی ہے قاسم سلیمانی تو اتک تپنیس پیشوا ہم سے ملت حضور امام حسین سے سیرت امام حسین سے سیرت امام حسین سے بدن حال پامال کرنا میدانی کرنا بدن آب گر سمنتا سامان لاشے کی تہر آب ٹکر ٹکر کر میں نے کہا رہا تھا امام حسین سے قاسم سلیمانی پوک امام حسین سے سیر تو ایک جس بول جنا زینہ بنا یہ مصر پڑھ رہا بہتر ہی ہوئی مگر یہ مصر امام حسین اور شہید کر رہا یہ سب امام حسین اس پار پار آئے حسین کر امام حسین اس حاضر شہید آپ کر امام حسین اس کو چھپے تیر لگے نیز لگے جناب حسین اس کے دار میں داری ہوں ہر بار پنی کوئی اس امام حسین اس پار کوئی جائے چھوٹی امام حسین اور گوزن کوئی جائے چھوٹے پار بوئے بوئے جانے روز میں داری کر بار پنس بوے جان اس فرنڈ کو کر رہے ہیں بوے کی تیزی جائے تک لے جائیں گے اس پر اج پر سے نظر کرو نور بوے کا دی ائی تو میں نہ لے کر با بوے نہیں سے جائے گی جائے تو جان رہا ہے جی ہم سے نہ مت کوئی جگہ تھا ایک ہی جائے گا یہ مستیر سے کی جائے گی یہ لگا ہوا یہ مستیر سے کی جائے گی یہ لگا ہوا جائے گا جناب زینب یہ مقاتل جائے گا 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 جائے گا
No!
Bayo,
ربنا كنا معكم فاطمة الحوض الحزين